معراج اگر چانہِ عقلہِ منٛز آو، تیٚلہِ روٗد نہٕ یہِ معجزَے۔ دٔپِو، معجزٕ چھُ وَنٲنی تَتھ کامہِ، یۄس کٲم عقلہِ ہٕنٛدٮ۪ن حدوٗدن منٛز دٲخل گژھِ نہٕ کینٛہہ، بلکہِ عقل گژھِ عٲجِز یہِ کٲم سمجھا سمجھا۔ اسی کام کو ہم معجزہ کہتے ہیں۔ میانیو بایو، واقعہ معراج چھُ وۄنۍ معجزٕ۔ دٔپِو، اگر یہِ عقلہِ منٛز یی تو معجزہ نہیں ہے۔ اکھ چھُ یہِ معجزٕ، بیٚیہِ کران سورہ اسراء یا سورہ بنی اسرائیل گۄڈنِچ آیت بیان، سبحان الذی اسریٰ بعبدہ۔ نبی نے خود نہیں کہا میں نے معراج کیا۔ یہِ واقعہ معراج کرناون وول ذات ذوالجلال حضرت۔ اکھ چھُ واقعہ معراج معجزٕ، دوٚیِم کران قرآن بیان، دپان نبی نے خود نہیں کیا۔ اگر اسہِ ونے ہم ماننے کے لیے تیار ہے، مگر خداین کوٚر ہُمن لُکن رد، یِم دپان ممکن چھا کِنہٕ نہ۔ خدا دپان سبحان الذی، پاک چھا نہ کرنہٕ نِش سۄ ذات، عٲبو نِش سۄ ذات، نقصو نِش سۄ ذات، کمزوریو نِش سۄ ذات، ییٚمہِ ذاتن کرنو معراج محمد رسول اللہ۔ نبی چھُ پانہٕ تہِ طاقتور، شان وول، کمال وول، یہِ عطا کوٚرمُت چھُنس ذاتِ پاکہِ حضرت۔ مگر واریاہ لوٗکھ ما کران سوال پتہٕ، اللہ نے ان سوالات کا جواب دیا۔ خداین ووٚن، سبحان الذی اسریٰ بعبدہ، پاک چھےٚ سۄ ذات ییٚمہِ نیوٗ سٲر کرنہِ محمد۔ اگر وۄنۍ ژےٚ سوال کوٚرُتھ، کیٛاہ یہِ چھا ممکن، یہِ معراج، آسمانن ہُنٛد سفر، سدرۃ المنتہیٰ سفر، تیٚلہِ چھُکھ نہٕ ژٕ یہِ خٲلی نبی سٕنٛدِس عظمتس انکار کران کینٛہہ، ژٕ چھُکھ تیٚلہِ کفر کران، خدایہِ سٕنٛدِس طاقتس انکار کران۔ کیٛازِ خدا دپان، نبیَن ووٚن نہٕ پانہٕ، نبی کھول معراجس ذاتِ پاکہِ حضرت۔ تَے زمان چھُ اَسہِ قرآن ہیٚچھناوان سورہ کہف، چھُنا یاد سارنٕے؟ تَے مکان حوالہٕ سورہ نمل گوو، اس عظمت والے پیغمبر کی عظمت کا عالم کیا ہوگا جب معراج کی رات میں میرے نبی مسجد اقصیٰ میں امام الانبیاء بنے۔ اَتہِ چھُ مقتدی سلیمان پیغمبر، اس عظمت والے پیغمبر کی عظمت کا کیا عالم ہوگا؟ ییٚتہِ سلیمان تہِ آسہِ پٔتۍ کِنۍ مقتدی بٔنِتھ نماز ادا کران۔ معراج چھُ اَسہِ پیغام دِوان، سون نبی اعلیٰ، بولو سون نبی، سٲنِس نبی سُنٛد مقام اعلیٰ، سٲنِس نبی سٕنٛدۍ مقامات اعلیٰ، خلق سے اولیاء، اولیاء سے رسل اور رسولوں سے اعلیٰ ہمارا۔ کیا خبر کتنے تارے کھلے چھپ گئے، پر نہ ڈوبے نہ ڈوبا۔ ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا۔ پیار سے بولو، تاجداروں کا آقا۔ سون نبی اعلیٰ۔ کون امام آئے گا اس منبر پہ؟ یُس جوانس دپ، جوانا، مکتبہ فکرن ہٕنٛدِ قٲدٕ منٛز نیر نٮ۪بر۔ ژےٚ چھُنے خداین ووٚنمُت، "هو سماکم مسلمین"، اس نے آپ کو مسلمان بنایا ہے۔ ژٕ کر اسلام خٲطرٕ کٲم، ژٕ کر دین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اب اس کے لیے کام کرو۔ کون اس منبر کا حق ادا کر رہا ہے؟ یُس جوانس اندر سُہ جوش پٲدٕ کرِ، سُہ ولولہٕ پٲدٕ کرِ، سُہ محبت بٲڈ کرِ، یہِ کرِ ریٖل وٕچھنہٕ نِش چھُٹی، یہِ کرِ پنُن سُہ مقام حٲصِل کرنہٕ خٲطرٕ کوٗشش، یتھ اقبالن ووٚن، تو شاہیں ہے، پرواز ہے کام تیرا، تیرے آگے جہاں اور بھی ہے۔ سُہ مقام کُس ترِ جوانس فکرِ؟ دپٮ۪س، ٹاٹھا، چون مقام چھُ اعلیٰ، ژٕ مہ کر پنُن مقام اتھ ناپٲکی منٛز ضایع۔ مہرو مدنی۔ لال گلے مال کریو مہروئی مدنی۔ لال گلے مال کرے۔ از سال ییٖتیٛاہ چانہِ کلے پیالہٕ بھرے۔ ؤنِو از سال ییٖتیٛاہ چانہِ کلے پیالہٕ۔ مولا سانٮ۪ن گۄنہن مغفرت، از دٲدۍ لدن دادٮ۪ن دوا، مرض دارن مرضن شفا، قرض دارن قرضس ادا، کورِ مالٮ۪ن سورِ سامان، عیال مارن کر یٲری، عالم اسلام کِس نارس گُلزار، ییٚمہِ جماعت کِس نارس گُلزار۔ ربا سون سمن کر قبول، سون پنُن کر قبول، ببرکت لا الہ الا اللہ محمد رسول اللہ صلی اللہ تعالی علیہ وعلی آلہ وصحابہ اجمعین۔ قابل قدر بزرگان دین و ملت، عزیز نوجوان دوستو، اللہ رب العزت سُنٛد چھُ بے پایا لطف و احسان، شکر و صفت۔ یہِ وحدہ لا شریک پروردگار مےٚ گۄناہ گارس تۄہہِ نیکوکارن سۭتۍ یتھ مرکزی جامع مسجد شریفس اندر جمع گژھنُک توفیق کوٚر عطا۔ پروردگار کٔرِن تُہنٛز تہٕ میٲنۍ حٲضری پننہِ بارگاہہِ منٛز قبول۔ واریاہ کالہٕ پٮ۪ٹھ ییٚتہِ کٮ۪ن ذمہ دارن ووت ییٚمہِ پروگرامُک سنز کران، مختلف رکاوٹہٕ فیس کرنہٕ باوجود روٗد یِہُنٛد شوق تہٕ ذوق برابر۔ اور از یُس اللہ رب العزتن سارے رکاوٹہٕ دوٗر گٔژھِتھ گٔے أسۍ یتھ روح پرور ایمان افروز محفلہِ اندر جمع۔ پروردگار بوٗزِن، از ٲسِن یِہوٚے وقت، یِمے لمحات کہ یُس ییٚمہِ نیک حاجت آو از، از کٔرِن تٔمۍ سٕنٛدٮ۪ن عرضین دستخط ذاتِ پاکہِ حضرت۔ مقدس ایام چھِ جٲری، ماہ رجب المرجب، یُس أسۍ زانان چھِ خصوصاً امہِ واقعہ سۭتۍ یُس اتھ منٛز پیش آو بشکلِ معراج النبی صلی اللہ علیہ۔ علماء فرماوان، ییٚمے رٮ۪تہٕ کِس 27مِس شبس اندر آو انجام دِنہٕ معراج النبی صلی اللہ علیہ وسلم۔ اس لیے چھِ اتھ خاص اکھ نسبت اکھ یتھ سٲرسٕے ماہ رجب المرجب کِس رٮ۪تس۔ کینٛہہ دۄہٕے چھِ أسۍ امہِ شبہٕ نِش دوٗر اور یِمن مقدس لمحاتن اندر أسۍ جمع گٔے۔ یِمن ہُنٛد بُنیٲدی مقصد چھُ یہِ کہ سٲنۍ دل گژھن منور، سٲنۍ قلوب و اذہان گژھن منور از نوٗرِ خدا، از نوٗرِ جناب محمد رسول اللہ۔ کیازِ اسہِ چھُ یتھ چیٖزس پٮ۪ٹھ مسلمہ عقیدٕ ایمان کہ انسان سُنٛد دل اگر آسہِ اگنائٹ کرُن، روشن کرُن، منور کرُن، امہِ خٲطرٕ چھُ ذکرِ خدا تہٕ ذکرِ محمد رسول اللہ۔ اس لیے تھاوو أسۍ سٲری ادبن احترامن تشریف یتھ مسجد پاکس اندر، یُس عنوان بہٕ تۄہہِ برونٛٹھ کنٮ۪تھ پیش کرٕ، پروردگار دی مےٚ توفیق، بہ احسن بہ حسن خوبی یِم کلمات تۄہہِ برونٛٹھ کنٮ۪تھ بیان کرنٕکۍ اور بعدہ دی ونن وٲلِس تہٕ بوزن وٲلِس عمل کرنُک توفیق۔ واقعہ معراج، ؤنِو بڑِ، واقعہ۔ یہِ بوزنہٕ برونٛہہ چھِ اَسہِ کینٛہہ شکوک ذہنہٕ منٛز نٮ۪بر کڑٕنۍ۔ واقعہ معراج پرنہٕ برونٛہہ، سماعت کرنہٕ برونٛہہ چھِ اَسہِ کینٛہہ شکوک دٮ۪ماغہٕ منٛز نٮ۪بر کڑٕنۍ۔ کیازِ أزکِس دورس اندر مرزایتُک فتنہٕ چھُ الگ، گوہر شاہی ہُنٛد فتنہٕ چھُ الگ، گستٲخی ہُنٛد فتنہٕ چھُ الگ، مختلف فتنہٕ یِم زن دورِ حاضرس اندر مسلمانن ہُنٛد یہِ جنڈ کمزور چھِ کران، مسلمانن ہٕنٛز یہِ علم گراوٕنۍ چھِ نعوذ باللہ یژھان۔ یِم سٲری فتنہٕ أڑۍ چھِ ریشنلسٹ، یِم عقلہِ ہٕنٛدِس گُرِس پٮ۪ٹھ چھِ سوار۔ أڑۍ چھِ دپان، نہ حض، حدیثٕچ چھنہٕ ضروٗرتھٕے، بس ہمارے لیے قرآن کافی ہے۔ حالانکہ قرآنٕچ ایکسپلینیشن چھُ حدیث مبارک محمد رسول اللہ۔ حدیثٕکۍ منکر آے، تۄہہِ چھا توجہ مےٚ کُن؟ دہری آے، نیچری آے، ایتھیسٹ آے، ملحد آے، یِم سٲری فتنہٕ یِم وٕنکیٚنس دورِ حاضرس منٛز ایگزسٹ چھِ گژھان۔ ییٚلہِ وۄنۍ اتھ دورس اندر معراج آسہِ بوزُن، تیٚلہِ چھِ اسہِ گۄڈٕ کینٛہہ ضروٗری کتھٕ یاد تھاوٕنۍ۔ سُہ گوٚو یہِ، معراج بوزنہٕ برونٛہہ تھٲیِو تُہۍ یہِ کتھ یاد، واقعی معراج چھُ معجزٕ۔ تُہۍ نے ونٲنی، بڑِ بڑِ ون، کیٛاہ چھُ؟ This is the biggest miracle of Prophet Muhammad صلی اللہ علیہ وسلم۔ Now the question arises, what is the essence of miracle? معجزن ہٕنٛز ضروٗرت کیٛاہ چھِ آسان؟ کیٛازِ چھُ خۄدا معجزٕ دِوان انبیاء کرامن؟ ہم جب قرآن کھولتے ہیں، قرآنس منٛز چھِ اسہِ مختلف انبیاء ہٕنٛدۍ معجزٕ نظرِ گژھان۔ عیسیٰ سُنٛد چھُ الگ علیہ السلام، موسیٰ علیہ السلام سُنٛد معجزٕ چھُ الگ، آدم علیہ السلام سُنٛد چھُ الگ، نوح علیہ السلام سُنٛد چھُ الگ، یوسف پیغمبر سُنٛد چھُ الگ، اور الگ چھُ معجزات محمد رسول اللہ۔ What is the essence of miracle? توجہ سان بوٗزِو۔ کیٛاہ ضروٗرت چھےٚ معجزٕچ؟ کیٛازِ چھُ خۄدا معجزٕ دِوان پیغمبرن؟ أمِس نبی سٕنٛز، أمِس رسول سٕنٛز، یۄس یہِ دعوت ہٮ۪تھ چھُ آسان خۄدایَن سوٗزمُت، یہِ دعوت مضبوٗط کرنہٕ خٲطرٕ لُکن ہٕنٛدٮ۪ن دِلن منٛز تہٕ اتھ ایکسپٹنس بڑاوٕنۍ، لُکن ہٕنٛدٮ۪ن قلوب و اذہانن منٛز امِچ ایکسپٹنس بڑاونہٕ خٲطرٕ چھُ پروردگار انبیاء کرامن معجزٕ عطا کران۔ جب یہ دیکھتے ہیں معجزے کو، یِم چھِ ونان، یہِ نسا چھُنہٕ عام انسان کینٛہہ، یہِ چھُ خاص انسان بنٲیِتھ سوٗزمُت ذاتِ پاکہِ حضرت۔ فار ایگزامپل، بیٚیہِ چھُ بیٛاکھ کتھ، خۄدا یُس معجزٕ چھُنہ عطا کران، یہِ معجزٕ چھُ خۄدا عطا کران حالاتو مطابق۔ کٕمو مطابق؟ بڑِ ؤنِو، کٕمو؟ یہِ حالات ڈیمانڈ کران، تمے حوالہٕ چھُ خۄدا کران معجزٕ عطا۔ فار ایگزامپل، حضرت موسیٰ علیہ السلام آو۔ اتھ دورس منٛز ٲس جادوگری ہُنٛد علم واریاہ زیادٕ۔ کیٛاہ اوس؟ جود ٲسۍ لُکھ زانان کرُن، سحر ٲسۍ زانان زیادٕ کرُن۔ یِمن اوس اتھ منٛز دسترس حٲصِل۔ یِمن اوس باسان تمام علمن پٮ۪ٹھ علم چھُ یہِ علم، جادوُک علم۔ خۄدایَن دیُت موسیٰ پیغمبرس تیُتھ معجزٕ، دوٚپنس، یِم جادوگر آسن تراوان پنُن رزٕ پتھر، یِمن بنن سرف، مگر ژےٚ کرے سُہ معجزٕ عطا، ژٕ تراوکھ آسہٕ پتھر، تتھ بنہِ ازدہا، یُس ازدہا یِہنٛدٮ۪ن سارنٕے سرفن نینگلِتھ نی۔ گویا کیازِ؟ وقت کٮ۪ن حالاتن توڑ کرنہٕ خٲطرٕ دیُت خۄدایَن وقتہٕ کِس پیغمبرس سُہ معجزٕ، ییٚمہِ معجزٕ وٕچھنہٕ پتن یِم جٲدگَر تہِ چھِ موسیٰ سٕنٛدِس نبوتس پٮ۪ٹھ ایمان انان۔ بڑِ ون سبحان اللہ۔ وۄنۍ آیہِ نا یِمے، یِم جٲدگَر ٲسۍ آمٕتۍ، یِمو اوٚن ایمان موسیٰ پیغمبرس پٮ۪ٹھ۔ آئے تو دشمن بن کے تھے، آئے تو لڑنے کے لیے تھے، لیکن جب کمالات دیکھے تو انہوں نے ایمان لایا۔ یِمو اوٚن موسیٰ پیغمبرس پٮ۪ٹھ ایمان۔ عیسیٰ علیہ السلام سٕنٛدِس دورس منٛز اوس میڈیکل ساینس ایڈوانس، علم الطب اوس ایڈوانس، لُکھ ٲسۍ بڑٮ۪ن بٮ۪مارٮ۪ن علاج کران۔ ڈیورنگ the time of حضرت عیسیٰ، بڑِ ون، ڈیورنگ the time of حضرت، لُکھ ٲسۍ بڑٮ۪ن بٮ۪مارٮ۪ن علاج کران، بڑٮ۪ن بٮ۪مارٮ۪ن، مگر میٚنٛدِس ٲسۍ نہٕ ہٮ۪کان علاج کٔرِتھ کِہیٖنۍ۔ بڑِ ون، میٚنٛدِس ٲسۍ نہٕ ہٮ۪کان۔ یُس اورے کوڑُک مریض آسہِ ہے زامُت ماجہِ، أمِس ٲسۍ نہٕ ہٮ۪کان علاج کٔرِتھ۔ یُس اورے آمہ زیٚہے ماجہِ، أمِس ٲسۍ نہٕ ہٮ۪کان گاش أنِتھ، مردٕ زِندٕ کرنٕچ ٲس نہٕ کتھٕے۔ خدایا، عیسیٰ صٲبس کیُتھ معجزٕ دیُتُتھ؟ دوٚپُن، میڈیکل ساینس چھُ ایڈوانس، مگر میٚنٛدِ لدس چھُنہٕ میوٚنٛد ہٮ۪کان بٔلرٲوِتھ۔ دوٚپنس، عیسیٰ، ژےٚ دِمے معجزٕ، ژٕ آسکھ میٚنٛدِ لدن دستِ مبارک ڈالان، تِمن آسہِ شفا بنان۔ دوٚپنس، عیسیٰ، ژےٚ دِمے معجزٕ، ژٕ آسکھ مادر زاد انٮ۪ن پھۄکھٕے یوتن دِوان، تِمن آسہِ گاش یِوان۔ حتیٰ کہ اگر میڈیکل ساینس یوٗتاہ ایڈوانس، یِم چھِ تمام بٮ۪مارٮ۪ن علاج کران، مردٕ ہٮ۪کن نہٕ زِندٕ کٔرِتھ کِہیٖنۍ، مگر ژٕ آسکھ میانہِ ناوٕ سۭتۍ مردٕ تہِ زِندٕ کران۔ بڑِ وَن سبحان اللہ۔ ژٕ آسکھ مردٕ تہِ زِندٕ۔ خدایا کیازِ؟ دوٚپُن، یہِ ٲس وقتٕچ ضروٗرت۔ ییٚلہِ لُکو وُچھ عیسیٰ پیغمبرس چھُ یوٗتاہ کمال، یِمو دوٚپ، "This is not common man, but this is extraordinary man." پٔزۍ پٲٹھۍ چھُ یہِ واقعتاً سوٗزمُت اورے پیغمبر بٔنِتھ ذاتِ پاکہِ حضرت یوسف علیہ السلام سُنٛد ووت وقت۔ گوٚبرا تھاو توجہ۔ اتھ زمانس منٛز اوس لُکھ کران مقابلہٕ، ہُہ چھا زیادٕ خۄش شکیل کِنہٕ یہِ، ییٚمِس چھا زیادٕ حُسن کِنہٕ ییٚمِس چھُ زیادٕ حُسن۔ خداین دیُت یوسف پیغمبرس تیُتھ حُسن۔ دوٚپُن، ہُم چھِ کمپٹیشن کران، ہُہ چھا حسین کِنہٕ یہِ؟ مگر حسن یوسف کو جب یہ لوگ دیکھیں گے، یہ سیب کو نہیں بلکہ اپنے ہاتھوں کو کاٹ ڈالیں گے۔ خدایا کیازِ؟ دوٚپُن، حسین بنووُم یوسف پیغمبر۔ لُکھ گٔے اتھ حسنس پٮ۪ٹھ یوٗتاہ دیوانہٕ۔ دوٚپُکھ، حسین تو دیکھے ہیں لیکن یوسف جیسا کوئی حسین نہیں دیکھا ہے۔ کیازِ؟ یہِ ٲس وقتٕچ ضروٗرت۔ بڑِ وَن، یہِ ٲس وقتٕچ۔ مگر کتھ تھٲیِو یاد، یِم نبی ٲسۍ فار the particular time. کانٛہہ اوس 50 ؤرین، کانٛہہ اوس 100 ؤریس، تُہۍ چھِوا بیدار؟ کانٛہہ اوس یِمن حالاتن خٲطرٕ پیغمبر۔ مگر ییٚلہِ سوٗز خداین محمد رسول اللہ، دوٚپنس، محبوبا، ژٕ نہ حض چھُکھ نہٕ عربٕکۍ نٕے یوتن کینٛہہ، بلکہ رسول اللہ الیکم جمیعا۔ ژٕ ہسا چھُکھ کنہِ تلہِ کٮ۪ن کیٚمٮ۪ن تامتھ رحمت للعال۔ ژٕ ہسا چھُکھ تمام کائناتس خٲطرٕ پیغمبر، بیٚیہِ نہٕ تِمنٕے 63 ؤرین کینٛہہ، یوٚتامتھ کل من علیہا فان گژھِ، توٚتامتھ چھُکھ ژٕ یِوان والٮ۪ن انسانن خٲطرٕ پیغمبر بنٲیِتھ سوٗزمُت ذاتِ پاکہِ حضرت۔ اوے ووٚن دستگیری عالمن، دوٚپُن، افلت شموس الاولین و شمسنا ابدا علی افق العلی لا تغرب۔ دوٚپُن، پٔتمٮ۪ن نبیَن ہٕنٛدِ نبوتٕکۍ آفتاب کھٔتۍ۔ پٔتمٮ۪ن نبیَن ہٕنٛدِ نبوتٕکۍ آفتاب، مگر لوٗسۍ۔ مگر ینہٕ کھوٚت نبی سٕنٛدِ نبوتُک آفتاب، یہِ روزِ چمکٲنی، قیامت واتہِ زانٛہہ لوسہِ نہٕ کِہیٖنۍ۔ بڑِ وَن اَکہِ لَٹہِ سبحان اللہ۔ اوے موٗجوٗب دِتۍ باقین پیغمبرن خداین معجزٕ اکارڈنگ ٹو the time. مگر جب نبی کی باری آئی، اللہ نے کہا، نبیس دِمہٕ بہٕ معجزٕ تِتھۍ، یِم قیامت کِس دۄہس تام یِم چیلنج کھڑا گژھن، تِمن چیلنجن تہِ آسہِ واپس جواب دِوان معجزٕ جناب محمد رسول اللہ۔ اب یوسف علیہ السلام کی بات کریں، أمِس دِتۍ خداین لِمِٹِڈ معجزٕ۔ یوسف علیہ السلامس دِتۍ خداین لِمِٹِڈ معجزٕ۔ باقین پیغمبرن بڑِ وَن لِمِٹِڈ معجزٕ۔ مگر سٲنِس نبیس چھُ صفت جامع المعجزات۔ کیا؟ جامع، یعنی یِم تہِ معجزٕ خداین دِتۍ نبیَن، تِم کٔرِن کُنُے زوٚن عطا جناب محمد رسول صلی اللہ علیہ وسلم۔ مگر یِمو معجزو منٛز چھِ زٕ معجزٕ اعلیٰ۔ کٔژ؟ بڑِ بڑِ وَن کٔژ؟ نبی صٲبو کٔرۍ مرد زِندٕ، یہِ تہِ چھُ معجزٕ۔ نبی صٲبو صلی اللہ علیہ وسلمو کوٚر بٮ۪مارن شفا۔ بٮ۪مارس کوٚرُکھ اشارٕ، بٮ۪مار اوس شفا حٲصِل کران، مرد ٲسۍ زِندٕ گژھان، بٮ۪مار آیہِ، یِمن تمامن اوس دستگیری میلان در دربارِ جناب محمد۔ لیکن میانیو بایو، یِمن تمام معجزاتن منٛز اعلیٰ معجزٕ کوٚر خداین عطا۔ اکھ کوٚرُن قرآن مجید چہِ شکلہِ منٛز عطا، بیٚیہِ کوٚرُن معراج چہِ شکلہِ منٛز عطا معجزٕ محمد رسول اللہ۔ اب سب سے بڑا معجزہ اللہ نے قرآن عطا کیا ہے۔ امہِ پتن یُس بوٚڑ معجزٕ خداین عطا کوٚر، سُہ کوٚرُن معراج محمد۔ بڑِ بڑِ ون معراج محمد صلی اللہ علیہ وسلم۔ نبی کا اٹھنا بھی معجزہ ہے، بیٹھنا بھی معجزہ ہے، چلنا بھی معجزہ ہے، ہر ایک ادا نبی کا معجزہ ہے۔ مگر یِمو تمام معجزو منٛز اعلیٰ خدایَن کوٚرمُت معجزہ عطا۔ اکھ کوٚرُن قرآن، ؤنِو بڑِ، اکھ کوٚرُن، بیٚیہِ کوٚرُن واقعہ معراج النبی۔ سبحان اللہ۔ بیٚیہِ کوٚرُن واقعہ معراج۔ پٔکِو ذرا برابر قرآن مجید کٮ۪ن نزول کٮ۪ن حالاتن پٮ۪ٹھ ترٛاوو نظر۔ سُہ دور اوس، 571 عیسوی گوٚو بظاہر تولد محمد رسول اللہ۔ What were the circumstances? حالات کیٛاہ ٲسۍ؟ Inhabitants of the Saudi Arabia used to call whole world as deaf and dumb. عربٕکۍ روزن وٲلۍ ٲسۍ ونان، ہاں، عربٕکۍ پوٗرٕ کائناتس، یِم ہسا چھِ زٔرۍ، یِم چھِ کٔلۍ، یِمن چھنہٕ کتھ تگان کرٕنۍ، یِمن چھنہٕ کتھ تگان کرٕنۍ۔ کیازِ؟ یِمن اوس پننہِ شٲعری پٮ۪ٹھ ناز، عربِکس پٮ۪ٹھ اوس یِمن ناز، بلاغتس پٮ۪ٹھ اوس یِمن ناز، فصاحتس پٮ۪ٹھ اوس یِمن۔ خدایَن کوٚر یِمن تمام معاملاتن توڑ۔ اللہ تبارک و تعالیٰ ہن کوٚر قرآن نازل، فرمونس، "فأتوا بسورة من مثله۔" اے نبی، یِمن لوٗکن ون، یِمن ناز پننہِ زبانہِ پٮ۪ٹھ، یِم باقین لوٗکن بے توہین کرن، اللہ اللہ۔ فرمونکھ، اے میانہِ محبوب صلی اللہ علیہ وسلم، یِمن فرمٲیِو، اگر تۄہہِ یوٗتاہ ہمت چھُو، یوٗتاہ معیار چھُو، "فأتوا بسورة من مثله۔" تَلہٕ سا یُتھ خدایَن یہِ قرآن کوٚر نٲزِل عربیَس منٛز، تَلہٕ سا اکھ سوٗرتہ بنٲیِو اَتھ سوٗرتس برابر۔ اکھ سوٗرتہ بنٲیِو، اگر نہٕ اکھ سوٗرت اکھ آیت، اگر نہٕ اکھ آیت اکھ لفظ، پتہٕ ووٚن خدایَن اورَے، دوٚپُن، "فَإِن لَمْ تَفْعَلُوا۔" پس اگر نہٕ تُہۍ یہِ ہیٚکِو کٔرِتھ، ہاں، پس اگر نہٕ تُہۍ ہیٚکِو یہِ، "وَلَن تَفْعَلُوا"، ہے، تُہۍ کتہِ ہیٚکِو کٔرِتھ؟ نہ کوٚرو، نہ ہیٚکِو، بڑِ ؤنِو، نہ کوٚرو۔ "فَاتَّقُوا النَّارَ الَّتِي"، کھوٗژِو سا نارس، کھوٗژِو نارس۔ خدایَن کوٚر قرآن نازل، حالاتن کوٚر رد۔ قرآن مجید چہِ شکلہِ منٛز ذات ذوالجلال حضرت۔ قرآن مجید چھِ آفاقی کتاب، کوئی بھی بشر اس جیسی ایک آیت بھی نہیں لا سکا۔ کٲنٛسہِ انسانن ہیٚچ نہٕ اکھ آیت قرآنس برابر دِتھ۔ واقعتاً مون لوٗکو، یہِ چھُنہٕ کٲنٛسہِ نفرٕ سُنٛد کلام کینٛہہ، یہِ چھُ کلامِ ذات ذوالجلال حضرتی۔ یہِ نسا چھُنہٕ عام کلامہ کینٛہہ، قرآن مجیدٕچ فصاحت۔ ہے، بہٕ چھُس تۄہہِ ونان علمی کتھ، تۄہہِ چھُو کۄٹھٮ۪ن گنٛڈ ترٲیِتھ۔ ییٚلہِ تُہۍ گنٛڈ یَلہٕ ترٲیِو، تیٚلہِ گژھِ تۄہہِ یہِ کتھ سمجھ، تیٚلہِ یی تۄہہِ یہِ سمجھ۔ کۄٹھٮ۪ن ترٲیِو گنٛڈ یَلہٕ، بڑِ ؤنِو سبحان اللہ۔ تَلہٕ حض لولہٕ سان وَن بڑِ۔ قرآن مجیدٕچ فصاحت، قرآن مجیدُک نظم، قرآن مجیدُک اعجاز، قرآن مجیدٕچ بلاغت، یِم سٲری معاملات أمۍ کوٚر چیلنج۔ جو بھی اس وقت کے شعراء تھے، ان کے قلم نیچے گر گئے۔ کہا، ہم قرآن جیسی کوئی ایک آیت بھی نہیں لا سکتے ہیں۔ امہِ سۭتۍ کیٛاہ گوٚو؟ امہِ سۭتۍ باسیٛاو مکہ کٮ۪ن روزن والٮ۪ن، یہِ ہسا چھُنہٕ اسہِ ہیوٗ انسان کینٛہہ، یہِ چھُ خاص انسان بنوومُت ذاتِ پاکہِ حضرتِ۔ وۄنۍ کُس چھُ تمام معجزو منٛز اعلیٰ؟ بڑِ بڑِ۔ یُس اسہِ ترٛوو، یُس اسہِ ترٛوو، سانیو مسجدو منٛز درٛاو، سانیو گرو منٛز درٛاو، سانیو سکوٗلو منٛز درٛاو، سانیو ادارو منٛز درٛاو، سب سے بڑا معجزہ۔ اللہ تبارک و تعالیٰ ہن فرموو قرآنس منٛز، اللہ اکبر کبیرہ، یہِ قرآن مجید چھُ تمام چیٖزن ہُنٛد بیان۔ نبی صلی اللہ علیہ وسلم کوٚر بیان، "یرفع اللہ قوما بہذہ الکتاب۔" فرماوان آقائے کونین صلی اللہ علیہ وسلم، امی کتابہِ سۭتۍ کرِ قومن تھزر عطا ذاتِ پاکہِ حضرت۔ "بہذہ الکتاب اقواما۔" قرآن مجید سۭتۍ چھُ قومن کران تھزر عطا۔ کیٛاہ کران؟ بجر عطا ذاتِ پاکہِ حضرت۔ سانٮ۪ن گرن منٛز موبایل آباد، LCD آباد، لیپ ٹاپ آباد، باقی چیٖز چھِ سانٮ۪ن گرن منٛز آباد۔ اگر کانٛہہ مظلوٗم چھُ سٲنِس گرس منٛز، سُہ چھُ یِہوٚے قرآن مجید، یتھ تۄہہِ ظُلُم کوٚر، یُس لچھِ ہُنٛد شِکار، ییٚمیُک نہٕ اَسہِ ادب کینٛہہ، ییٚمیُک نہٕ اَسہِ احترام کینٛہہ۔ اوے ووٚن علمدارن قرآن پران، کُنہو موٗدُکھ قرآن پران، کُنہٕ گٔے قرآن پران، زِندٕ کِتھ قرآن پران دوٚد من۔ خدایا، یہِ کِتاب کیٛازِ کٔرِتھ نٲزِل؟ دوٚپُن، مےٚ کٔر یہِ قرآن نٲزِل اَمہِ موٗجوٗب، یخرجہم من الظلمات الی النور۔ قرآن چھُنہٕ عام کِتابا کینٛہہ۔ دوٚپُن، قرآن کوٚر مےٚ نٲزِل، یہِ کَڑِ تۄہہِ اَنہِ گَٹہِ منٛز نٮ۪بر، جہلت منٛز نٮ۪بر، بدبختی منٛز نٮ۪بر، ناپٲکی منٛز نٮ۪بر۔ کَتھ منٛز کَرِ دٲخل؟ نوٗرس۔ بڑِ وَن، کَتھ منٛز؟ ہے، یہِ ہسا کھسہِ ژٕ نوٗرس منٛز دٲخل۔ اَسہِ ترٛوو یہِ قرآن۔ ؤنِو بڑِ، صحیح چھا کِنہٕ غلط؟ اگر ییٚتہِ 200، 300 نفر آسن، سوال کر بہٕ، وَن سا کٔمۍ پوٚر قرآن؟ زٕ نفر گژھن کھڑا، ترٛےٚ نفر گژھن کھڑا، یِم اَتھٕ تُلن تھوٚد۔ پوٚز ؤنِو، صحیح چھا کِنہٕ غلط؟ أتی وَنہٕ بہٕ یوٗٹیوٗب کٔمۍ چلوو دۄہس؟ ہے، دَپہِ مولوی صٲب کیٛاہ چھُکھ وَنان؟ اَکہِ لَٹہِ نہٕ کینٛہہ، دۄہس اوس مےٚ چالوٕے۔ فیس بُک کٔمۍ چلوو؟ دَپہِ دۄہس اوس مےٚ چالوٕے۔ اِنسٹا کٔمۍ چلوو مےٚ؟ دۄہس اوس مےٚ۔ مگر سوال چھُ میون، قرآن کٔمۍ مُژروو؟ اورٕ تُلن زٕ نفر، زٕ بُزرگ اَتھٕ تُل، ہم نے قرآن پڑھا۔ یتھ قومس منٛز قرآنس سۭتۍ یہِ حال آسہِ، حالات ایسے ہی ہمیں دیکھنے کو مل رہے ہیں کہ ییٚمہِ ساتہٕ أسۍ مظلوم آسو، یتھ قومس منٛز قرآنس سۭتۍ یہِ تعلق آسہِ، ییٚمہِ آیُک ناروا سلوک آسہِ، تتہِ چھُ اَسہِ یِمے لاعلاج بٮ۪مارِ نظرِ گژھان۔ یتھ قومس اندر قرآن مجیدی پس پُشت ترٛاونہٕ، اس قوم میں ہمیں یہی حالات دیکھنے کو ملیں گے۔ اللہ نیٚچوٗ سٕنٛدِ مٲلِس مٲرِتھ، نیٚچوٗ سٕنٛدِ ماجہِ مٲرِتھ، خاندار سٕنٛدِ خاندارنہِ مٲرِتھ، یتھ قومس منٛز قرآنی تعلیٖمات درٛایہِ، یتھ ماحولس منٛز قرآن درٛاو، ییٚمہِ گرٕ منٛز قرآن درٛاو، اتہِ چھُ شیطان رقص کران، اتہِ چھُ شیطٲنی آلات آسان زیرِ غور ہر جایہِ۔ جس گھر سے قرآن نکلتا ہے، ایمان بھی نکل چکا ہے۔ ییٚمہِ معاشرٕ منٛز قرآن درٛاو، تمہِ منٛز درٛاو تہذیٖبِ محمد۔ یہِ قرآن درٛاو۔ مرحبا، یہِ قرآن۔ تیٚلہِ ٲسۍ لُکھ کران ریسرچ، یا آز تہِ چھِ غٲر کران۔ اور قرآن کی ایک آیت کو پڑھنے کے بعد وہ اسلام قبول کرتے ہیں۔ بڑِ وَن سا سبحان اللہ۔ مےٚ چھُنہٕ وٕنکٮ۪ن قرآن موضوع کینٛہہ، میں تمہیں اپنا موضوع سمجھانا چاہتا ہوں۔ نبیَس آیہِ وۄنۍ کیٛاہ کرنہٕ عطا؟ معجزہ۔ زٕ وَندو ؤنِو بڑِ۔ تمام معجزو منٛز اعلیٰ قرآن۔ And that was not revealed for the particular time in 590 or 610 AD. چھُنہٕ تتھ دورس منٛز چیلنج کِہیٖنۍ۔ آج بھی اللہ کا چیلنج ہے۔ ہے کوئی ایسا ماں کا لال یُس قرآنس برابر اکھ آیت دی بنٲیِتھ؟ نہیں بنا سکتا۔ قرآن مجیدُک نظم الگ، اعجاز الگ، فصاحت الگ، بلاغت الگ۔ اگر وۄنۍ قرآن پتہٕ بوٚڑ معجزٕ کوٚر خداین عطا، سُہ کوٚر خداین عطا معراج جناب محمد رسول۔ ہندوستانُک خلاباز چندریان آو نا تراونہٕ پرُس شاید نا، یتھ سپیسس منٛز آوا تراونہٕ؟ آوا تراونہٕ؟ تۄہہِ کتہِ آسیو پتہ؟ أسۍ کتہِ چھِ یِم خبرٕ بوزان؟ علمی خبرٕ چھِ أسۍ بوزان۔ أسۍ چھِ وٕچھان ریٖلہٕ موبایلس پٮ۪ٹھ۔ پوٚز چھا؟ أسۍ چھِ وٕچھان اتہِ بے حیٲیی، أسۍ چھِ وٕچھان اتہِ ڈرامہ۔ یِم سٲنۍ لڑکہٕ کتہِ چھِ وٕچھان یِم پرواز کِتھ پٲٹھۍ چھِ، ایڈوانسمنٹ کِتھ پٲٹھۍ چھِ، اچیومنٹ کِتھ پٲٹھۍ چھِ؟ سانہِ أچھ تہِ گٔے ناپاک، سٲنۍ فکر مۄکلے، سٲنۍ پروازٕے گٔے ختم۔ أسۍ درٛاے نہٕ مذہبی تہٕ مسلکی لڑایو منٛزٕے نٮ۪بر۔ کون امام آئے گا اس منبر پہ یُس جوانس دپہِ، جوانا، مکتبہ فکرن ہٕنٛدِ قٲدٕ منٛز نیر نٮ۪بر۔ ژےٚ چھُنے خداین ووٚنمُت، "هو سماکم مسلمین"، اس نے آپ کو مسلمان بنایا ہے۔ ژٕ کر اسلام خٲطرٕ کٲم، ژٕ کر دین محمد رسول اللہ صلی اللہ علیہ وسلم، اب اس کے لیے کام کرو۔ کون اس منبر کا حق ادا پیدا کر رہا ہے، یُس جوانس اندر سُہ جوش پٲدٕ کرِ، سُہ ولولہٕ پٲدٕ کرِ، سُہ محبت بڑٕ کرِ، یہِ کرِ ریٖل وٕچھنہٕ نِش چھُٹی، یہِ کرِ پنُن سُہ مقام حٲصِل کرنہٕ خٲطرٕ کوٗشش، یتھ اقبالن ووٚن، تو شاہیں ہے، پرواز ہے کام تیرا، تیرے آگے جہاں اور بھی ہے۔ سُہ مقام کُس ترِ جوانس فکرِ؟ دپٮ۪س، ٹاٹھا، چون مقام چھُ اعلیٰ، ژٕ مہ کر پنُن مقام اتھ ناپٲکی منٛز ضایع۔ اللہ بڑِ ون اکہِ لٹہِ سبحان اللہ۔ بیٚیہِ ون لولہٕ سان سبحان اللہ۔ چندریان آو ترٛاونہٕ سپیسس اندر۔ ہے نیل آرمسٹرانگ، ایڈوِن بز کھوٚت۔ کتھ پٮ۪ٹھ؟ بڑِ بڑِ ون۔ آز گژھی ژےٚ مغربی دُنیاہس منٛز سوال۔ ہے مسلمانہ، وٕچھ سا سٲنۍ ایڈوانسمنٹ کۭژاہ، أسۍ وٲتۍ زوٗنہِ پٮ۪ٹھ۔ ییٚلہِ یہِ وقت واتہِ، خۄدایَن دوٚپ ایڈوانسمنٹ گژھِ ییٖژاہ، ییٖژاہ گژھِ، زوٗنہِ پٮ۪ٹھ آسن لگاتار خلا باز، ایسٹرونامر کھسان۔ مگر ژٕ گژھکھ فخر سان کلہٕ تھوٚد تُلُن تمہِ ساتن۔ ژٕ گژھکھ دپُن، تُہنٛز کٲم چھِ زوٗنہِ تام واتُن۔ چاند سے آگے جانا ہر کسی کے بس کی بات نہیں۔ اگر زوٗنہِ نٮ۪بر درٛاو، زوٗنہِ ہیوٚر کھوٚت کانٛہہ، سُے گوٚو سون تاجدار محمد رسول اللہ۔ یِم حالات تتھ دورس منٛز تہِ پٲدٕ گژھن، ییٖژاہ ایڈوانسمنٹ آسہِ، مسلمان گژھِ فخر سان ونُن، اللہ اکبر۔ ساینسدانو، تُہۍ ہا وٲتِو اتھ مقامس تام، یہِ تہِ ترٲیِو نظر، امہِ نٮ۪بر کُس چھُ ووتمُت۔ اس سے آگے کون گیا ہے؟ اس سے آگے کون گیا ہے؟ گویا امہِ وقتہٕ کٮ۪ن حالاتن تہِ گژھِ رد۔ بڑِ بڑِ ون، کیٛاہ گژھِ؟ رد۔ ییٚلہِ ژٕ امہِ ساتہٕ تہِ کرکھ بیان معراج محمد، بڑِ ون، معراج محمد صلی اللہ علیہ وسلم۔ اوے ووٚن اقبال علیہ رحمہ، دوٚپُن، گزر جا عقل سے آگے کہ یہ نور چراغ راہ منزل نہیں۔ اقبال علیہ رحمہ کرن بیان، دوٚپُن، عقلہِ ہٕنٛدِ حدوٗد نٮ۪بر نیر، عقلہِ ہٕنٛدِ پیمانہٕ نٮ۪بر نیر۔ عقل چھُنہٕ مقصد کینٛہہ، عقل چھُنہٕ معیار کینٛہہ۔ فرماوان، چراغ راہ منزل نہیں۔ عقل چھُنہٕ منزل کینٛہہ، منزل چھُ خدا تہٕ خدایہِ سُنٛد رسول۔ عقل چھُنہٕ منزل کینٛہہ، عقل چھُنہٕ مقصد کینٛہہ۔ فرماوان، چراغ راہ ہے، یہِ عقل چھے ژےٚ وتہِ پکنہٕ خٲطرٕ ژونٛگ، منزل چھُے محمد۔ بڑِ ون، منزل چھُ محمد۔ ہے، ساینس پرن والے، ایسٹرونامی پرن والے، بوز وارٕ۔ ییٚلہِ ایسٹرونامی پرکھ، اتہِ پرکھ ژٕ سیٹلائٹن ہٕنٛز کہانی، کون سیٹلائٹ کب بھیجا گیا؟ توجہ چھا مےٚ کُن؟ کون ایسٹرونامر کب گیا؟ تِم گٔے 20مہِ صدی منٛز یِم خلا باز، مگر ستمہِ صدی منٛز اتھ عالمس نٮ۪بر پرواز کرن وول چھُ محمد رسول۔ بڑِ ون۔ محمد۔ واقعہ معراج روزِ قیامت کِس دۄہس تامتھ یِمن حالاتن یورٕ ڈِفینڈ کران۔ مسلمانن ہُنٛد کلہٕ فخر سان تھوٚد وۄتھان۔ بڑِ بڑِ ون۔ فخر سان۔ بوٗزِو وارٕ، واقعہ معراج چھُ معجزٕ۔ کیٛاہ؟ بہٕ پَرا کِنہٕ بہٕ بیٚہمہٕ؟ تیٚلہِ چھُنہٕ وۄتھُن تھوٚد کینٛہہ، اگر کٲنٛسہِ نیرُن چھُ، سُہ نیرِ۔ مےٚ چھَنہٕ تۄہہِ کانٛہہ داستان وَنٕنۍ کینٛہہ، مےٚ چھُ تۄہہِ معراجٕکۍ کینٛہہ علمی نُکات عرض کَرٕنۍ۔ تُہۍ چھِوا بوزنہٕ خٲطرٕ تیار؟ وۄنۍ چھا سٲری تشریف فرما؟ واقعہ معراج چھُ معجزٕ۔ زٕ وَندو، ؤنِو بَڑِ، کیٛاہ چھُ؟ تُہۍ ؤنِو یہِ معجزٕ، معجزٕ ووٚنُتھ ژےٚ دۄیہِ ژورِ لَٹہِ أزۍ پٮ۪ٹھ۔ What do you mean by معجزٕ؟ What is the literal meaning of معجزہ؟ معجزُک معنی گوٚو کیٛاہ؟ معجزٕ درٛاو عجز یعجز عجزا۔ امیُک معنی گوٚو کسی کام پر قادر نہ ہونا، کسی شے سے عاجز آ جانا۔ ہے، یہِ نے تران اسہِ فکرِ، نبی صٲب گوٚو رٲژ منٛز یوٗتاہ ہیوٚر۔ دوٚپُس، اگر ژےٚ یہِ فکرِ توٚرُے، یہِ چھُنہٕ معجزَے۔ ییٚلہِ نہٕ ژےٚ یہِ فکرِ تٔری، تیٚلے چھُ یہِ معجزٕ۔ بڑِ وَن سبحان اللہ۔ ہے، أسۍ وَنو، یہِ ہسا چھُنہٕ مُمکِن، زوٗنہِ گٔے زٕ ٹُکرٕ۔ بخاری شریف چھُنا گواہ، مسلم چھُنا گواہ، متفق علیہ روایت۔ زوٗنہِ گٔے، بڑِ وَن، زوٗنہِ گٔے۔ عقل چھنہٕ مانٲنی۔ بہٕ دپے، عقل گژھِ نہٕ ماننی۔ تیٚلے پیوٚو اتھ کامہِ ناو معجزٕ۔ کیازِ معجزٕ گوٚو سُے، یُس نہٕ عقل مانہِ کینٛہہ، اسے ہم معجزہ کہتے ہیں۔ واقعی معراج اگر چانہِ عقلہِ منٛز آو، تیٚلہِ روٗد نہٕ یہِ معجزَے۔ دٔپِو، معجزٕ چھِ ونٲنی تتھ کامہِ، یۄس کٲم عقلہِ ہٕنٛدٮ۪ن حدوٗدن منٛز دٲخل گژھِ نہٕ کینٛہہ، بلکہِ عقل گژھِ عٲجِز یہِ کٲم سمجھا سمجھا۔ اسی کام کو ہم معجزہ کہتے ہیں۔ میانیو بھایو، واقعی معراج چھُ وۄنۍ معجزٕ۔ دٔپِو، اگر یہِ عقلہِ منٛز یی تو معجزہ نہیں ہے۔ اکھ چھُ یہِ معجزٕ، بیٚیہِ کران سورہ اسراء یا سورہ بنی اسرائیل گۄڈنِچ آیت بیان، پٔرِو سٲری بسم اللہ۔ یُس تُہۍ زبانن حرکت تہِ چھِو نا، ما چھِو دِوان، یہِ چھُ ییٚمہِ چیٖزٕچ علامت، تۄہہِ چھُنہٕ قرآن پرنُک عادت، معٲفی دیٖزیو۔ اگر تۄہہِ عادت آسہِ ہے، وُنہِ آسہِ ہے مےٚ پرنَے، تۄہہِ آسِہو پوٚرمُت۔ کٔرِو عادت آز ییٚتھۍ مجلس منٛز، پٔرِو بڑِ بسم اللہ۔ پٔرِو بیٚیہِ رژھا بڑِ بسم اللہ۔ اب ایک پہلو یہ یاد رکھ لینا، یہ واقعہ معراج چھُ معجزٕ۔ دوٚیِم چیٖز تھٲیزیو مدِ نظر یہِ۔ رب فرماوان، سبحان الذی اسریٰ بعبدہ۔ رب فرماوان، نبی نے خود نہیں کہا میں نے معراج کیا۔ یہ واقعہ معراج کرناون وول ذات ذوالجلال حضرت۔ اکھ چھُ واقعہ معراج معجزٕ، دوٚیِم کران قرآن بیان، دپان نبی نے خود نہیں کیا۔ اگر اسہِ ونے ہم ماننے کے لیے تیار ہے، مگر خداین کوٚر ہُمن لُکن رد، یِم دپان ممکن چھا کِنہٕ نہ۔ خدا دپان سبحان الذی، پاک چھا، نہ کرنہٕ نِش سزا، عٲبو نِش سزا، نقصو نِش سزا، کمزوریو نِش سزا، ییٚمہِ ذاتن کرنو معراج محمد رسول اللہ۔ بہٕ دپہٕ، بہٕ ہسا اوسُس ڈانگر پورِ سوپرٕ۔ بجے کٔژ؟ نہ، ٹایم ؤنِو تُہۍ برابر۔ مےٚ چھِ ضوٚرتھ کتھ منٛز 10 مِنٹہِ کم 7۔ بہٕ وَنہٕ، 10 مِنٹہِ کم 7 اوسُس بہٕ ڈانگر پورِ، مگر 7:30 ہسا اوسُس بہٕ امریکہس منٛز۔ بیٚہوا؟ نہ بیٚہوا؟ وۄنۍ دَپہٕ، نہ سا، بہٕ ہسا گوٚوُس گورمنٹ کِس پروٹوکالس پٮ۪ٹھ۔ توجہ چھا مےٚ کُن؟ بہٕ ہسا نیونس وقتٕکۍ بادشاہن، تٔمۍ سوٗز مےٚ جٹ جہاز یوٗرۍ، تتھ جہازس پٮ۪ٹھ گوٚوُس بہٕ۔ تۄہہِ کیٛاہ دٔپِو؟ دٔپِو، تیٚلہِ چھُ مُمکِن۔ بڑِ وَن، تیٚلہِ چھُ۔ پانس چھُنہٕ مےٚ طاقت کِہیٖنۍ، مگر اگر کانٛہہ طاقتور کرناون وول آسہِ، نہ بڑِ وَن سبحان اللہ، تب تو ممکن ہے۔ نبی چھُ پانہٕ تہِ طاقتور، شان وول، کمال وول، یہِ عطا کوٚرمُت چھُنس ذاتِ پاکہِ حضرت۔ مگر واریاہ لوٗکھ ما کران سوال پتہٕ، اللہ نے ان سوالات کا جواب دیا۔ خداین ووٚن، سبحان الذی اسریٰ بعبدہ، پاک چھےٚ سۄ ذات ییٚمۍ نیوٗ سٲر کرنہِ محمد۔ اگر وۄنۍ ژےٚ سوال کوٚرُتھ، کیٛاہ یہِ چھا مُمکِن، یہِ معراج، آسمانن ہُنٛد سفر، سدرۃ المنتہیٰ سفر، تیٚلہِ چھُکھ نہٕ ژٕ یہِ خٲلی نبی سٕنٛدِس عظمتس انکار کران کینٛہہ، ژٕ چھُکھ تیٚلہِ کفر کران، خدایہِ سٕنٛدِس طاقتس انکار کران۔ کیٛازِ خدا دپان، نبیَن ووٚن نہٕ پانہٕ، نبی کھول معراجس ذاتِ پاکہِ حضرت۔ زٕ وَن دو، ؤنِو بڑِ، ذاتِ پاکہِ حضرت۔ اب یہ معراج کرانے والا کون ہے؟ اللہ۔ بولو۔ بیٚیہِ رژھا وَن بڑِ۔ عقلی دلیل چھےٚ یہِ، عقلی دلیل، عقلی دلیل۔ تۄہہِ منٛز ہیٚکیٛاہ مےٚ ؤنِتھ کہِ what is the speed of the light? نہ۔ 1,86 miles، سُہ چھُ near about سمان تی 3 lakh۔ 1,86 میل چھُ per second آسان لایٹہِ ہٕنٛز سپیڈ۔ بخۄدا اگر تۄہہِ چھُو تران فِکرِ۔ بہٕ وَنا تۄہہِ واقعہ کِنہٕ بہٕ وَنہٕ تۄہہِ پَننُے موضوع؟ بوٗزوا؟ نہ، تیٚلہِ چھُ ہُشار، ترٛاوَس پٮ۪ٹھ گنٛڈ۔ بڑِ وَن سا سبحان اللہ۔ لایٹ کیٛاہ سپیڈ آسان؟ 1,86,000 میل per second۔ 1 لچھ۔ توجہ چھا مےٚ کُن؟ نمبر 1۔ یہِ گٔے لایٹہِ ہٕنٛز سپیڈ۔ توجہ چھا؟ Lighting speed. ییٚلہِ آرٹیفیشل لایٹنگ سپیڈ آسہِ ییٖژاہ، یتھ ذاتس خداوند نوٗر قرآنس منٛز، یُس حقیقی نوٗر آسہِ، تمِچ سپیڈ کۭژاہ آسہِ؟ یہِ گٔے مٲدی نوٗرٕچ سپیڈ چھےٚ ییٖژاہ، مٲدی نوٗرٕچ سپیڈ چھےٚ ییٖژاہ، یُس حقیقی نوٗر بنو ذاتِ پاکہِ حضرت۔ ساینسدان کران بیان، دپان أسۍ اگر تار انو، یِم نا پاور چھُ پکان، پاور چھُ، اگر أسۍ اکھ اند تھاوو ڈانگر، کتہِ تھاوو؟ پتہٕ انو یہِ تار پھیٖرِتھ سٲرسٕے دُنیاہس، بیٛاکھ اند تہِ واتناوو کوٚت؟ پتہٕ ترٛاوو اکہِ اندٕ پاور بیٚکِس اندس تام واتنس، تۄہہِ آیہِ نہٕ کتھ سمجھ؟ دپان کوتاہ ٹایم لگہِ؟ دپان اتھ لگان ٹوٹل 2 سیکنڈ۔ کوتاہ؟ سٲرسٕے کٲیناتس اَن ژٕ تار پھیرنٲیِتھ، اَکہِ اَندٕ کر ژٕ پاور کرنٹ پاس، بیٚکِس اَندس تام واتنس لگان اتھ 2 سیکنڈ۔ پاور چھُ مٲدی جایہِ، بڑِ وَن، پاور چھُ، ییٚلہِ اتھ پوٗرٕ کٲیناتُک چکر کڑنس 2 سیکنڈ لگان، تو اس مصطفیٰ کی رفتار کا عالم کیا ہوگا، یُس تمام نوٗرن ہُنٛد آگُر آسہِ بنومُت ذاتِ پاکہِ حضرت۔ سبحان اللہ، سبحان اللہ۔ آفتاب چھُ کھسان ڈانگر پورِ۔ کتہِ؟ ییٚتی چھا کھسان؟ یہِ چھُ کھسان مشرق پٮ۪ٹھ۔ کتہِ؟ بڑِ بڑِ وَن، کتہِ؟ کھوٚت نا؟ مگر عٲلِم کران بیان، مفسر کران بیان، مشرق پٮ۪ٹھ چھُ یہِ کھسان، مگر حقیقی معنون منٛز چھُ یہِ ژوٗرمہِ آسمان پٮ۪ٹھ کھسان۔ کٔژمہِ؟ بڑِ بڑِ وَن، کٔژمہِ؟ چوتھے آسمان سے سورج طلوع ہوتا ہے۔ تۄہہِ چھا پتہ آفتاب چہِ لایٹہِ کوتاہ ٹایم چھُ لگان زٔمیٖنس پٮ۪ٹھ واتنس؟ از پھسیو تُہۍ، خصوٗصاً یِم لۄکٕٹۍ۔ آ، ماشاء اللہ۔ نہ، یِم چھِ، اَسہِ چھُ اکھ شاید اَمہِ سبجیکٹ ییٚتنس۔ اپراکسِمیٹلی چھِ یِم 8.5، 8 مِنٹ لگان۔ کوتاہ؟ کوتاہ؟ 8.5 مِنٹ اپراکسِمیٹلی۔ یہِ کتہِ پٮ۪ٹھ چھُ یِوان؟ بڑِ بڑِ وَن۔ آفتابٕچ رے، اتھ چھِ لگان 8 مِنٹ۔ ییٚلہِ آفتابچہِ ریٚیہِ لگان 8 مِنٹ، کِرنہِ لگان 8 مِنٹ، ییٚمہِ آفتابہٕ پٮ۪ٹھ أمۍ آفتابن تہِ نوٗر آسہِ لوٚبمُت، تمہِ آفتابُک رفتار کیٛاہ آسہِ؟ اوے ووٚن نعت خوانن، چاند سے تشبیہ دینا، یہ بھی کیا انصاف ہے؟ چاند میں تو داغ ہے، نبی کا چہرہ صاف ہے۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ وَنان مولانا جامی رحمت اللہ علیہ۔ وصلی اللہ علی نور، کزو شد نورہا پیدا۔ دپان درود ٲسِن تتھ نوٗرس، سلام ٲسِن تتھ نوٗرس۔ مولانا جامی، مولانا جامی، نہ چھُکھ ژٕ بریلوی، نہ چھُکھ دیوبندی، نہ چھُکھ سلفی، نہ چھُکھ جماعت، ژٕ اوسُکھ نبی سُنٛد غلام۔ ژٕ وَن اَسہِ نبی سُنٛد نوٗر کیٛاہ چھُ؟ دپان کزو شد نورہا پیدا۔ یہِ چھُ سُہ نوٗر، ییٚمہِ نوٗرٕ پٮ۪ٹھ خۄدایَن تمام نوٗر پٲدٕ کٔرۍ۔ آفتابُک نوٗر پٲدٕ کوٚر۔ زوٗنہِ ہُنٛد، اے بڑِ وَن، زوٗنہِ ہُنٛد۔ ہر ایک نور اللہ نے اسی سے پیدا کیا۔ آفتابس لگان 8 مِنٹ امہِ چٮ۪ن کِرنن زٔمیٖنس تام واتنس۔ تہٕ نبی صٲبس کوٗتاہ ٹایم آسہِ؟ پٔکِو برونٛہہ کُن۔ توجہ چھا مےٚ کُن؟ أسۍ کرو فون ییٚتہِ پٮ۪ٹھ وُنی سعودی عربیہ۔ ڈٮ۪ل گژھِ أکِس سیکنڈس منٛز اَسہِ کال ریسیو۔ کتھ چھنا کتھ؟ یہِ کتھ کمہِ سۭتۍ پکان؟ فزکس وٲلۍ دِن اَسہِ جواب۔ أنٛدرٕ درٛاے یہِ ڈیو ٹو ووکل کارڈ۔ تیا؟ پتہٕ یۄس یہِ میٲنۍ کتھ چھِ واتان تۄہہِ تامتھ، اتھ چھِ أسۍ ونان فزکسس منٛز ویو لینگتھ۔ کیٛاہ ونان؟ بڑِ بڑِ ون، کیٛاہ ونان؟ ویو لینگتھ۔ فرماوان یۄس یہِ کتھ درٛاے، ڈرون کو استعمال کرنے سے میں نے اس اپنی بات کو ایک سیکنڈ میں امریکہ پہنچا دیا، لندن پہنچا دیا، سعودی عربیہ پہنچا دیا۔ جب میری بات کی رفتار اور مادی شاہی موبائل کی عظمت اتنی ہے، نبی سٕنٛز رفتار کۭژاہ آسہِ؟ یہِ گٔے موبایل۔ بڑِ وَن، یہِ گٔے۔ اوٚتامَتھ ٲس واتان کَتھٕے یٲژَن۔ ٲس نا واتان؟ آز چھُ واتان جسم تہِ ویڈیو کال ذٔریعہٕ۔ چھا کِنہٕ نہ؟ چھا کِنہٕ نہ؟ آز چھُ ویڈیو کال ذٔریعہٕ أسۍ جسم تہِ وٕچھان۔ اللہ اکبر۔ عربُک عمرہ کرن وول چھُ آسان خانہ کعبس طواف کران۔ ییٚتہِ چھُکھ ژٕ ڈانگر پورِ پٮ۪ٹھ وٕچھان، یہِ کتھ جایہِ چھُ طواف۔ بڑِ بڑِ وَن، یہِ کتھ جایہِ چھُ طواف؟ یہِ گٔے ایڈوانسمنٹ۔ وارٕ بوٗزِو، یہِ کیٛاہ گٔے؟ یہِ گٔے ترقی۔ ییٚلہِ اَمیُک عالم آسہِ یوٗتاہ، نبی کی عظمت کا عالم کیا ہوگا؟ اسی لیے اعلیٰ حضرت نے کیا خوب بیان فرما دیا ہے، ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا ہمارا۔ دٔپِو صلی اللہ علیک یا۔ دَپ شفا چھُ دادنی مدینہ میں، دیم دیدار کر مہ جبینہ میں۔ اللہ یا رسول اللہ۔ دکھن دادن گٔمٕتۍ لدی مےٚ حضرت، ژلن غمن دٲدۍ مدینہ میں۔ اللہ یا رسول اللہ۔ ونم کُس وقت ٲخر شاندسٕے پٮ۪ٹھ خبر آو یار دلبر مدینہ میں۔ اللہ لا۔ اب میرے بھائیو، یِم گٔے ساینسی ایجادات۔ ییٚلہِ یِمن یُتھ رفتار، یوٗتاہ آسہِ نبی سُنٛد رفتار۔ سبحان اللہ، نبی سُنٛد رفتار کوتاہ؟ پٔکِو میانیو بھائیو، مُژرٲیِو۔ تۄہہِ آسیو معراج بوٗزمُت، سُہ کرٕ نہٕ بہٕ وٕنکٮ۪ن بیان۔ مےٚ چھُ تۄہہِ سۄ کتھ ونٕنۍ، ییٚمہِ ساتہٕ تۄہہِ معراج سمجھنس منٛز گژھِ آسٲنی۔ کیٛاہ گژھِ؟ قرآن مجید چھُ گواہ، پٔرِو بسم اللہ۔ ذکر ٲسِو کران، گرِ کٔر خلوتس منٛز، کُنہِ ساتہٕ گژھِ اجتمٲعی شکلہِ منٛز بڑِ بڑِ تہِ ذکر بالجہر کرُن۔ توجہ چھا مےٚ کُن؟ حدیثٕکۍ الفاظ چھِ، یُس بڑِ کرِ ذکر مجلس منٛز، خدا چھُ ملکن ہٕنٛزِ مجلس منٛز أمِس ذکر کران۔ پٔرِو بڑِ بسم اللہ۔ قرآن چھُ گواہ، سورہ کہف۔ سورہ 309 ؤرین روٗدۍ اصحابِ کہف کتہِ؟ ییٚلہِ یِم ہُشیار گٔے، ہے، کۭتِس کالس ہسا روٗدۍ أسۍ ییٚتہِ؟ اکھ دپان اوٚڑ دۄہ، بیٛاکھ دپان اکھ دۄہ۔ گُزریومُت کوتاہ وقت؟ 300۔ ییٚلہِ یِم ہُشیار گٔے، یِم کیٛاہ ونان؟ اکھ دۄہ یا؟ اتھ چھِ أسۍ ونان طے زمان۔ کیٛاہ ونان؟ وقت گُزرُن، احساس نہٕ گژھُن امہِ وقتہٕ گُزرنُک کینٛہہ۔ یعنی 309 ؤری گُزرے، یہِ زن لایفٕے ٲس، مگر اب اللہ نے چاہا انہیں دکھاؤ۔ اس چیز کو ہم طے زمان کہتے ہیں۔ کیا؟ لولہٕ سان ون۔ طے، بیٛاکھ گوٚو طے مکان۔ فٲصلہٕ کڑُن واریاہ۔ سورہ نمل مُژراو۔ سلیمان پیغمبر، ؤنِو علیہ الصلوۃ، پننِس قومس فرماوان، میانہِ قومہٕ، تۄہہِ منٛز چھا کانٛہہ یُس 900 میٖل دوٗرِ مُلکِ سبا پٮ۪ٹھ تختِ بلقیس انہِ میٲنِس خدمتس اندر؟ اتہِ گوٚو أمۍ سُنٛد اکھ غلام کھڑا، دوٚپنس، أچھ ٹِنٛڈ گژھنہٕ برٛونٛہہ انہٕ بہٕ 900 میٖل دوٗرِ پٮ۪ٹھ تختِ بلقیس۔ تَے زمان چھُ اَسہِ قرآن ہیٚچھناوان سورہ کہف۔ چھُنا یاد سارنٕے؟ تَے مکان حوالہٕ سورہ نمل گوٚو۔ ییٚلہِ سلیمان پیغمبر علیہ السلامن فرمو، پننِس قومس چھا کانٛہہ نفرا یُس یوٗتاہ دوٗرِ مُلکِ سبا پٮ۪ٹھ تختِ بلقیس انہِ؟ فرماوان، أمۍ سُنٛد غلام گوٚو کھڑا۔ فرمونس، انا آتیک، بہٕ ہسا انہٕ یہِ تختِ بلقیس أچھ ٹِنٛڈ گژھنہٕ برٛونٛہہ۔ فرماوان، آنکھ جھپکنے سے پہلے میں اتنے دور سے تخت بلقیس آپ کے دربار میں پیش کروں گا۔ پھر میرے بھائیوں، مجھے جواب دو، اس عظمت والے پیغمبر کی عظمت کا عالم کیا ہوگا جب معراج کی رات میں میرے نبی مسجد اقصیٰ میں امام الانبیاء بنے؟ اتہِ چھُ مقتدی سلیمان پیغمبر، اس عظمت والے پیغمبر کی عظمت کا کیا عالم ہوگا؟ ییٚتہِ سلیمان تہِ آسہِ پٔتۍ کِنۍ مقتدی بٔنِتھ نماز ادا کران۔ سبحان اللہ، سبحان اللہ۔ سلیمان سٕنٛدِس غلامس، ہاں، سلیمان سٕنٛدِس، أمِس چھِ شان ییٖژاہ، أمۍ اوٚن 900 میٖل دوٗرِ کیٛاہ؟ تختَے، بڑِ وَن تختَے، اَتھ کیٛاہ وَنان؟ تَے مکان۔ بڑِ بڑِ وَن۔ علمدار زٲنِو نا؟ زٲنِو نا؟ ناو تٔمۍ سُنٛد۔ پوٚرمُت چھا؟ یُس تۄہہِ منٛز تٔمۍ سُنٛد اصلی ناو وَنہِ، تٔمِس کَرٕ بہٕ دۄیہِ خٲر۔ اصلی ناو چھُ تٔمِس نُنٛد۔ کیٛاہ؟ بڑِ بڑِ وَن کیٛاہ؟ اَسہِ کَتہِ چھِ یِمَن چیٖزَن ہٕنٛز علمیت؟ اَسہِ گژھِ آسُن یاد ہیٖرو کُس چھُ، کرکٹر کُس چھُ۔ نہ پوٚز ؤنِو، نہ چھِ اَسہِ سیٖرتِ صحابہ، نہ چھِ اَسہِ سیٖرتِ اولیاء، نہ چھِ اَسہِ سیٖرتِ محمد۔ جوانو، اگر امہِ انہِ گٹہِ منٛز چھُنہ نٮ۪بر نیرُن، گوٚبرا تھاو سا تشریف۔ اگر امہِ انہِ گٹہِ منٛز چھُ نٮ۪بر نیرُن، سیرت رسول بناو پنٕنۍ، سیرت رسول بناو پننہِ زندگی ہُنٛد حصہٕ۔ یہِ بناوُن ٹارچ، سیرت صحابہ بناوُن ٹارچ، سیرت اولیاء بناوُن ٹارچ۔ ژٕ پرُن علمدار، حضرت سلطان، حضرت بابا شکر الدین ولی، ژٕ پرُن سیتی شاہی ولی، ژٕ پرُن خواجہ خواجگاں، خواجہ معین الدین چشتی اجمیری رحمت اللہ علیہ۔ اگر آپ چاہتے ہو ہم اس ظلمت سے باہر نکل آئے، ہم اس پریشانی سے باہر نکل آ جائے، تو میں کہتا ہوں، سیرت مصطفیٰ کو اپنا توشہ بناؤ، سیرت صحابہ کو ہاتھ میں لے لو، سیرت اولیاء کو ہاتھ میں لے لو۔ جوانو، اگر تُہۍ یژھان چھِو سون مقام گوٚژھ بیٚیہِ بُلند گژھُن، تُہۍ بٔنِو سیرت اولیاء پرن وٲلۍ۔ سیرت اولیاء پر، سیرت اولیاء۔ ژےٚ پٔرٕتھ اتہِ، ژےٚ پٔرٕتھ اتہِ بالی وُڈ ہیٖرو سٕنٛز دٔلیٖل۔ ژےٚ گٔے دِل پوٗرٕ مردٕ۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ ژےٚ پوٚرُتھ اتہِ ہُمِس بزنس مین سٕنٛز، ییٚمِس ہسا ملینن تہٕ بلینن منٛز چھِ پراپرٹی۔ امہِ سۭتۍ چھِ ژےٚ پوٗرٕ گژھان حوصلے کمزور۔ گٔیا کِنہٕ نہ؟ ژٕ پر اتہِ علمدار، ییٚمِس نہٕ بظٲہِر کٕہٕنۍ تہِ ملکیت، ییٚمۍ گرٕ تہِ ترٛوو، ییٚمۍ عیال تہِ ترٛوو، کچھ ہاتھ میں نہیں لیا۔ اگر نیون دستِ مبارکس کٮ۪تھ، سُہ نیون دامنِ خدا تہٕ دامنِ محمد۔ اگر آپ چاہتے ہو ہم اس غفلت سے باہر نکل جانے چاہیے، یۄس اَسہِ یہِ غفلت چھےٚ، کمزوری چھےٚ، احساسِ کمتری چھُ، یہِ گژھی ژےٚ دوٗر یا تہِ سیرتِ اولیاء سۭتۍ، یا تہِ سیرتِ صحابہ سۭتۍ، یا تہِ گژھی دوٗر سیرتِ محمد۔ علمدار۔ بڑِ ون سا۔ بیٚیہِ رژھا ون بڑِ۔ أمِس نِش آو مُریٖد۔ سُہ اوس بادشاہ بلخ، شہزادہ بلخ، حضرت سید علی آلی بلخی۔ زٲنِو نا؟ یِہٕنٛز زیارت کتہِ چھِ؟ پکھر، ژرار ہیوٚر۔ فرماوان، واریاہ کال گوٚو، سیرت، یہِ حض تاریخ کشمیر چھِ گواہ۔ تاریخ کشمیر پٔرۍزیو، مےٚ نِش چھُ موجوٗد۔ فرماوان، اَکہِ دۄہ چھُ پیٖر کھسان مُریٖدس نظرِ۔ کٔمِس؟ مُریٖد کُس چھُ؟ سید علی آلی بلخی۔ اتہِ وُچھُن یہِ پریشان ودان، دوٚپنس، "گوٚبرا، ودان کیازِ چھُکھ؟" دوٚپنس، "بہٕ حض آوُس بلخہٕ پٮ۪ٹھ، تتہِ اوس مےٚ مٲلِس ماجہِ ہٕنٛز قبر، بہٕ اوسُس صُبحٲے گژھان تٔمِس زیارت کرنہٕ خٲطرٕ۔" کیازِ میٲنۍ نبیَن فرمو، امام بیہقی شعب الایمانس منٛز روایت کران درج، "من زار قبر ابویہ او احدہما غفر لہ وکتب برا۔" ییٚمِس مول موج درٛاو، ییٚمِس نہٕ قدر و تٔج کرٕنۍ زِندٕ زُوَس کِہیٖنۍ، فرماوان میون نبی، اگر أمۍ سٕنٛدِ قبرِ ہٕنٛز زیارت کرکھ، ماجہِ ہٕنٛز قبرِ ہٕنٛز زیارت کرکھ، میانہِ نبی، أمِس کیٛاہ اجر میلہِ؟ فرماوان، "غفر لہ وکتب برا۔" اکھ کری خدا گۄناہن مغفرت، بیٚیہِ لیکھی خدا نجات لبن والٮ۪ن منٛز۔ یہِ گوٚو ماجہِ ہٕنٛزِ قبرِ طاقت۔ زٕ وندو۔ یہِ گوٚو ماجہِ ہٕنٛزِ۔ نہ تُہۍ نے ونٕے۔ یہِ گوٚو ماجہِ ہٕنٛزِ، اگر یہِ گۄناہ گارٕے آسہِ۔ یہِ گوٚو مٲلۍ سٕنٛزِ۔ بڑِ ون۔ علمدار سٕنٛزِ قبرِ کوتاہ طاقت آسہِ۔ بابا شکر سٕنٛدِ روضے مبارکس کوٗتاہ طاقت آسہِ، اتھ دربارس کوٗتاہ طاقت آسہِ۔ اگر مول موج گۄناہ گارٕے آسہِ، صُبحٲے گوٚوُکھ نا فاتحہ پوٚرُتھ اتہِ، یورٕ اوسُکھ گۄناہن ہُنٛد بور ہٮ۪تھ گوٚمُت، اورٕ آوُکھ گۄناہو نِش پاک، اورٕ آوُکھ نجات لبن والٮ۪ن منٛز۔ وۄنۍ تھٲیِو یاد، سید علی آلی بلخی چھُ ونان، دوٚپنس، "گوٚبرا، غم مہ بر۔" علمدار چھُ ژرارِ پکھر پورِ پٮ۪ٹھ تُلان دستِ مبارک ہوہس منٛز۔ بلخ واتناوان چھُ دستِ مبارک، تتہِ چھُ انان مٲلۍ سٕنٛز قبر تہِ أمۍ سٕنٛز تہٕ ماجہِ ہٕنٛز تراوان چھُ پکھر پورِ برونٛٹھ کنٮ۪تھ۔ تۄہہِ ووٚنوُے سبحان اللہ۔ مےٚ باسان تُہۍ چھِو اتھٕ پِلناوان، تُہۍ چھِو بلخہٕ اپور واتناوان شاید۔ تیٚلہِ چھِ أسۍ ونان، اردو گرامرس منٛز چھُ اَسہِ دٔہمہِ منٛز پوٚرمُت، تعجب کے وقت کیا کہنا چاہیے؟ انشاءاللہ۔ تعجب کے وقت کیا کہنا چاہیے؟ سبحان اللہ۔ ہے، تُہۍ چھِو اردوس فیل۔ کیٛاہ چھُ اردو گرامرس منٛز ہیٚچھان؟ ٹینتھس منٛز چھا وُنہِ کِنہٕ نہ؟ سانہِ وقتہٕ اوس۔ کیٛاہ ونان؟ اگر تعجب کُنہِ کتھِ پٮ۪ٹھ گژھِ، تتھ کیٛاہ پرُن؟ کیٛاہ پرُن؟ تۄہہِ گوٚو نا اتھ پٮ۪ٹھ تعجبٕے؟ پکھر پورِ پٮ۪ٹھ آو دستِ مبارک تُلنہٕ تہٕ واتناونہٕ کوٚت؟ بلخ۔ اتھ پٮ۪ٹھ شوٗبہِ نا سبحان اللہ؟ آ۔ بیٚیہِ رژھا ؤنِو بڑِ۔ پکھر پور چھُ واتناوان دُشوے قبرٕ مٲلۍ سٕنٛز تہِ تہٕ ماجہِ ہٕنٛز۔ وۄنۍ چھُنہٕ یہِ تجمل قادری ژےٚ ونان ییٚتہِ کینٛہہ۔ یہِ چھِ تاریخ گواہ۔ بڑِ ون، یہِ چھِ تاریخ۔ امہِ پتن گٔے زِ پکھر پوٗر۔ اتھ روضس نیبرٕ کنہِ چھِ از تہِ تِم قبرٕ برابر موجود۔ مےٚ دوٚپمس، علمدار، یہِ کیٛاہ گوٚو؟ دوٚپُن، یِہوٚے گوٚو طے مکان۔ پکھر پورِ پٮ۪ٹھ سفر کڑُن کوٚت؟ بلخ۔ مگر أچھ ٹیٖنڈ گژھنس منٛز ییٚلہِ سلیمان سٕنٛدِس اُمتیس آسہِ طاقت تہٕ نبی سٕنٛدِ اُمتی سُنٛد عالم کیٛاہ آسہِ؟ ولی سُنٛد عالم کیٛاہ آسہِ؟ وۄنۍ دِژ قرآن اَسہِ زٕ ڈیفنِش، بس اختتٲمی الفاظ۔ قرآنن دِژ اَسہِ زٕ ڈیفنِش۔ اکھ ووٚن قرآنن طے زمان، بیٚیہِ ووٚن قرآنن طے مکان۔ کیٛاہ ووٚن؟ طے زمان تہٕ طے۔ مثال، اصحاب کہف کیٛاہ ٲسۍ؟ تِم ٲسیا نبی؟ تِم کیٛاہ ٲسۍ؟ ولی۔ ییٚتہِ چھُ سلیمان سُنٛد غلام، یہِ اوسا نبی؟ نہ، یہِ اوس عام انسان، غلام حضرت سلیمان پیغمبر علیہ الصلوۃ۔ توجہ چھا مےٚ کُن؟ یِمن چھُ خۄدا دِوان طے زمان تہٕ طے مکان۔ وۄنۍ ییٚلہِ معراجٕچ وٲرۍ وٲژ، خۄدایَن دوٚپ، طے زمان تہِ تھاوَن بہٕ پتہٕ پتہٕ معراجس تہٕ طے مکان تہِ تھاوَن پتہٕ پتہٕ۔ یعنی کوتاہ ٹایمہ گوٚو معراجس؟ اتہِ 20 ؤری لٔگیا رسول خۄدایس، اتہِ 100 ؤری لوٚگا رسول خۄدایس۔ توجہ چھا مےٚ کُن؟ ہے، کوتاہ کال لوٚگ؟ دوٚپُن، اتھ منٛز آسہِ طے زمان۔ یعنی یِتھ پٲٹھۍ اصحاب کہفو دوٚپ، ہُشار گژھنہٕ وِزِ اکھ دۄہ گوٚو۔ خۄدایَن دوٚپ، سورُے کٲینات ونناوان صُبحٲے معراج کرنہٕ پتن بس اکھ ٹِنٛڈ ٲس گٔمٕژ۔ اکھ ٹِنٛڈ ٲس گٔمٕژ۔ اب اس میں طے زمان بھی تھا، اس میں طے مکان بھی تھا۔ دٔپِو، معراج بوزنہٕ برونٛہہ چھُے ژےٚ یِم چیٖز ذہن نشیٖن کرٕنۍ کہِ معراجس منٛز چھُ طے زمان تہِ، معراجس منٛز چھُ طے مکان تہِ شٲمِل حال۔ یعنی ییٚلہِ میون نبی معراجس درٛاو، فرماوان طے زمان۔ اجتماع تہِ اوسُس حٲضِر غلام بٔنِتھ، تہٕ مکان تہِ اوس حٲضِر غلام بٔنِتھ۔ کیازِ کٲشُر نعت خوان ونان، تس پادشاہس شوٗبہِ کرنی کس گدا۔ ؤنِو بڑِ یا رسول اللہ، زبانن منٛز ترٲیِو قُلُف، ؤنِو یا رسول اللہ۔ تس پادشاہس شوٗبہِ کرنی۔ یس زیرِ نگین عرش کرسی لوح و ڈیکا بوٚڑ کیٛاہ چھُ سُے نیک نٲمی۔ بے کس یس لوٚگ از چون داغ غلٲمی۔ اللہ۔ گٔمٕژ چھےٚ شوقہٕ چانہِ خستہٕ جوٲنی۔ بہٕ وندٕ قدمہِ نازان زندگانی۔ اللہ۔ میانیو بایو، بس سمری کر بہٕ بیان، کنکلوژن بیان کرنے میں جا رہا ہوں۔ Now we have the firm belief upon the ascension of Prophet Muhammad صلی اللہ علیہ وسلم۔ تۄہہِ تہِ چھا اعتقاد معراجس پٮ۪ٹھ؟ سارنٕے آ۔ یُس معراجس کا انکار، تٔمۍ کوٚر قرآنس۔ کتھ کوٚرُن؟ تُہۍ چھِوا مانان معراج؟ سٲری آ۔ أسۍ چھا مانان؟ مگر معراج چھُ اَسہِ پیغام دِوان۔ اللہ۔ معراج چھُ اَسہِ پیغام دِوان، سون نبی اعلیٰ۔ بولو، سون نبی۔ سٲنِس نبی سُنٛد مقام اعلیٰ، سٲنِس نبی سٕنٛدۍ مقامات اعلیٰ۔ خلق سے اولیاء، اولیاء سے رسل اور رسولوں سے اعلیٰ ہمارا۔ کیا خبر کتنے تارے کھلے چھپ گئے، پر نہ ڈوبے نہ ڈوبا۔ ملک کونین میں انبیاء تاجدار، تاجداروں کا آقا۔ پیار سے بولو، تاجداروں کا آقا۔ سون نبی اعلیٰ، مرحبا، سون نبی۔ ییٚلہِ نبی آسہِ اعلیٰ، ؤنِو اُمت تہِ گژھِ نا اعلیٰ آسٕنۍ۔ سٲنِس نبی سٕنٛز شان اعلیٰ، مگر اُمت تہِ گٔژھ اعلیٰ مقاماتُے سۭتۍ متصف آسٕنۍ۔ اے طائر لاہوتی، اس رزق سے موت اچھی، جس رزق سے آتی ہو پرواز میں کوتاہی۔ نبی چھُ اعلیٰ، اُمت کیازِ بنے از بالا؟ سون نبی چھُ اعلیٰ، اُمت کیازِ گٔے ذلیل تہٕ خوار؟ کلس کٔرِو توتہِ آنکا۔ اَمہِ سۭتۍ چھُ باسان مےٚ تُہۍ چھِو سمجھان۔ ییٚلہِ تُہۍ دم چھِو رٹان، مےٚ چھُ باسان مےٚ چھِنہٕ تگان کتھٕے کرٕنۍ شاید۔ نتہٕ چھُ اللہ تعالیٰ بچٲیِن تۄہہِ سمجھنس منٛز کمزوری گژھان۔ تَلہٕ حظ بڑِ وَن سبحان اللہ۔ تہٕ ییٚتہِ چھِنہ ٹیٖچر آسان ییٚتہِ واریاہ، چھا کِنہٕ نہ؟ ٹیٖچرن چھُنہ پتہ ٹیٖچِنٛگ میتھڈس منٛز چھا ضروٗری سٹوڈنٹ سٕنٛز رِیَکشن کِنہٕ نہ؟ اگر أمِس سٹوڈنٹ یورٕ دم رٹان، ٹیٖچر کیٛاہ پرِ؟ یہِ تہِ چھُ اکھ کلاس آسان۔ مبلغ سُنٛد بیان تہِ چھُ اکھ کلاس آسان۔ اس لیے چھِ آسان ٹیٖچر سٹوڈنٹ رِلیشن مسٹ، اتہِ چھِ یہِ کمیونِکیشن ایفیکٹِو آسان۔ اتہِ چھُ اتھ رِزلٹس نیران۔ ؤنِو بڑِ اکہِ لٹہِ سبحان اللہ۔ سون نبی چھُ اعلیٰ، مگر اُمت کیازِ گٔے ذلیل؟ شرابس منٛز کیازِ گٔے تباہ؟ بے راہ روی منٛز کیازِ گٔے برباد؟ ظلم۔ ظلمس منٛز کیازِ گٔے تباہ؟ پریشٲنیَن منٛز کیازِ گٔے تباہ؟ خرافاتن منٛز کیازِ گٔے برباد؟ گرن ہُنٛد سکوٗن کیازِ مۄکلیو؟ آز چھُ جنوری چلان چِلے کلان، نہ چھُ کُنہِ جایہِ روٗدٕے نظرِ گژھان تہٕ نہ شیٖنٕے نظرِ گژھان۔ پوٚز چھا؟ یِم سٲری معاملہٕ، چاہے سیٲسی ونو، چاہے مذہبی معاملہٕ ونو، لڑایہِ جھگڑٕ، سیٲسی ونو، لڑایہِ جھگڑٕ۔ پوٚز چھا؟ لُکن راحتا کینٛہہ؟ کِنہٕ میلان چھُ؟ ہے، میلان چھا لُکن راحتا کینٛہہ؟ مذہبی اعتبار، ہے، لتہِ پرنس پٮ۪ٹھ تہِ لڑٲے، بڑِ پرنس پٮ۪ٹھ تہِ۔ افسوسُک مقام۔ سمٲجی اعتبار، جٲدیوٗ ؤری چھُ عروٗجس، ہمساے چھُنہٕ ہمسایس دِوان دۄہ گُزارنٕے۔ ما چھُس دِوان؟ یہِ چھُ کالہٕ کالے ژھٕنان جٲدۍ پیٖرس۔ امہِ پتہٕ چھُ أمۍ سُنٛد زِندٕ روزُن بناوان دُشوار۔ گوٚو سمٲجی اعتبار برباد۔ ڈاکٹر چھُنہٕ أمِس پیشنٹس وٕچھان انسان نظرِ کینٛہہ، یہِ چھُ وٕچھان مےٚ بنیٛاو خریدار۔ یہِ استاد چھُنہٕ أمِس وٕچھان سٹوڈنٹ نظرِ کینٛہہ، یہِ چھُ دپان مےٚ بنیٛاو خریدار۔ مرحبا، یہِ بنہِ، مےٚ بنیٛاو۔ مرحبا، یہِ مےٚ بنیٛاو۔ گویا یِم سٲری معاملات کیپنگ اِن کنسیڈریشن، یِم سٲری معاملات مدِ نظر تھٲوِتھ، وہ مسلمان جن کا پیغمبر اعلیٰ شان والا بالا ہے، یِہٕنٛدۍ غلام گٔژھۍ نہٕ یِمن تنزلی ہٕنٛدٮ۪ن مقاماتن منٛز آسٕنۍ کینٛہہ، بے راہ روی منٛز آسٕنۍ کینٛہہ، لڑاین جھگڑن منٛز آسٕنۍ کینٛہہ، بلکہ یِم گٔژھۍ آسٕنۍ برابر تابعدارِ محمد رسول اللہ صلی اللہ علیہ۔ ایسا تو ہمیں دیکھنے کو نہیں مل رہا ہے، ایسا ہم کو دیکھنے کو نہیں مل رہا۔ اوے چھُس بہٕ تۄہہِ مبارک کران، ییٚتہِ کِس انتظامیہس، تۄہہِ تمامن ذمہ دارن، یوٗتاہ بوٚڑ مرکزی جامع بناونس پٮ۪ٹھ۔ یقینی طور چھُ تۄہہِ قٲبلِ مبارک، مگر امہِ پتہٕ چھُ تۄہہِ دوٚیِم مبارک تیٚلہِ، ییٚلہِ تُہۍ الگ الگ گژھنہٕ بجایہِ اِکوٹہٕ ییٚتنس نہٕ اکٲے آواز پٲدٕ کٔرِو۔ اے، صحیح چھا کِنہٕ غلط؟ مگر تُہۍ دٔپِو، تجمل صٲب گژھِ کِتھ پٲٹھۍ؟ ییٚتہِ چھُ کانٛہہ بریلوی، کانٛہہ چھُ دیوبندی، کانٛہہ چھُ جمٲعت۔ میٲنۍ سجیشن چھِ یِژٕے کہِ لتہِ پرن وول کرِ بڑِ پرن وٲلۍ سُنٛد برداشت۔ بڑِ پرن وول کرِ لتہِ پرن وٲلۍ سُنٛد، بڑِ ون لتہِ پرن وٲلۍ سُنٛد۔ صحیح چھا کِنہٕ غلط؟ اگر تُہۍ یژھان یہِ مرکزی جامعہ منٛز گژھِ صحیح اتحادٕچ آواز نیرٕنۍ، أتی پھلہِ پھوٗلہِ یہِ مرکز، کٔرِو آمیٖن۔ ییٚتہِ نیرِ اتحادٕچ آواز۔ درودِ حضور پرن وول پرِ۔ وۄنۍ یُس دپان، نہ، یہِ چھُنہٕ میانہِ حسابہٕ پرُن ٹھیٖک، ہے، اسہِ نِش ہسا چھِ دلیل درودِ حضور پرنس۔ ژےٚ ما چھے دلیل؟ پر درودِ ابراہیمی، مگر ییٚمِس سۭتۍ مہٕ کر لڑٲے۔ تُہۍ چھِوا بیدار؟ أسۍ چھِ کران لتہِ آمیٖن، ییٚتہِ آسہِ کانٛہہ نفر یُس بڑِ کرِ، لتہِ پرن وول کرِ أمۍ سُنٛد برداشت۔ کیٛاہ کرِ؟ تیٚلہِ ہیٚکہِ اتحادٕچ آواز برونٛہہ کُن، تیٚلہِ ہیٚکہِ اتحادٕچ آواز برونٛہہ کُن۔ یہِ مرکز بناونس چھُ مبارک، مگر امہِ پتن گژھِ چھُ تۄہہِ بیٛاکھ مبارک۔ یہِ تُہۍ تِن مسجدن منٛز گرٕ پتہٕ گرٕ نماز الگ الگ لٲگِو، تہِ اگر تُہۍ اکٲے آواز یتھ جایہِ بٔنِو جمعہ کِس رنگس منٛز، صحیح چھا کِنہٕ غلط؟ تیٚلہِ شوٗبیو تۄہہِ پتہٕ ہتہِ لٹہِ مبارک۔ تُہۍ اگر یتنس اتحادٕچ آواز زِندٕ کٔرِو انشاءاللہ۔ میانیو بایو، بزرگو، دوستو، بہٕ ہٮ۪مہٕ تۄہہِ اجازت یِمن کلماتن سۭتۍ۔ معراجٕکۍ ایام چھِ چلان۔ امہِ پتہٕ یی ماہِ شعبان۔ کیٛاہ یی؟ پتہٕ یی ماہِ رمضان۔ أزکہِ پٮ۪ٹھ چھِ کرٕنۍ تیٲری۔ أسۍ کرو پننہِ زندگی ہٕنٛز حالت تبدیل۔ بنو وفادارِ خدا تہٕ وفادارِ محمد۔ أسۍ بنو نماز گزار۔ کٔرِو انشاءاللہ۔ تھاوو نا یہِ مسجد آباد، درسگاہ آباد۔ بچہِ ہیٚچھنٲیوُکھ قرآن، اورادِ فتح ہیٚچھنٲیوُکھ یِم، درود ہیٚچھنٲیوُکھ یِم، نعت ہیٚچھنٲیوُکھ یِم۔ پننٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن دِیِو پردُک تعلیٖم، یِم ہیٚچھنٲیوُکھ پردٕ کرٕنۍ۔ کروا اتھ پٮ۪ٹھ عمل؟ بیٚیہِ چھُکھ مُلٲزِم، کر أتھۍ پٮ۪ٹھ اکتفا، حرامس مہٕ زاگ۔ لچھ رۄپیہِ چھی تنخواہ، أتھۍ کٔری خۄدا برکت۔ ژٕ تٲجِر چھُکھ، رۄپیس 10,000، 20,000 چھُکھ زینان، أتھۍ پٮ۪ٹھ کر تو اکتفا، أتھۍ کٔری خۄدا برکت۔ مہٕ زاگ لُکہٕ ہٕنٛدِس حقس۔ صحیح چھا؟ حلال و حرامُک تمیٖز کٔرِو پننٮ۪ن زندگین منٛز پٲدٕ۔ یِم یتنس جوان چھِ، ونٛدٕ چھُ روحٲنیت خٲطرٕ آسان بہتریٖن موسم۔ ییٚلہِ ٹایم چھُ، شام پٮ۪ٹھ کٔرِو تُہۍ پانے 5:30، 5:45 پٮ۪ٹھ خیال۔ صُبحٲے چھُ آز 6:30 فجر نماز، 6:45۔ 7 بجے چھُوا بَران؟ تیوٗت دوٗر ہٮ۪کو نہٕ کٔرِتھ۔ کٔژِ بجہِ چھُ شروٗع آز؟ آز چھِ 6۔ 6:11۔ 40 مِنٹ چھِ ٹھیٖک، 6:50 گژھِ پَرٕنۍ۔ توجہ چھا مےٚ کُن؟ 6:50 تامَتھ، ییٚتہِ پٮ۪ٹھ چھِ قریٖباً تۄہہِ 12 گٲنٛٹہٕ میلان۔ کٔژ؟ بَڑِ وَن کٔژ؟ اگر ژٕ گٲنٛٹہٕ 2 گٲنٛٹہٕ تہِ گُزارَکھ جاے نمازِ پٮ۪ٹھ، اَمہِ پَتَن کر یادِ خۄدا، کر استغفار، پَر درود ساسَن منٛز۔ کروا اَتھ پٮ۪ٹھ عمل؟ پتہٕ وٕچھزیو تُہۍ، اگرے 10تھُک لڑکہٕ آسہِ، 11تھُک آسہِ، گریجویشنُک آسہِ، پی جی یُک آسہِ، بے روزگار آسہِ، ژٕ مُژراو خۄداے سٕنٛز دروازٕ شامس گرِ جاے نمازِ ہٕنٛدِس رنگس منٛز، منٛگُس معٲفی، کر استغفار، ژٕ وٕچھ چانہِ خٲطرٕ کِتھ پٲٹھۍ مُژرایہِ دروازٕ رحمتٕکۍ، برکتٕکۍ، عنایتٕکۍ ذاتِ پاکہِ حضرتِ۔ کروا یِمن گُزٲرِشاتن پٮ۪ٹھ عمل؟ بیٚیہِ تہِ روزِ ملاقات گژھان۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ صلی اللہ علیک۔